الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: والذين هم لفروجهم حافظون إلا أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. وقال النبي صلى الله عليه وسلم: يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج، ومن لم يستطع فعليه بالصوم. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم عافنا في أبداننا، اللهم عافنا في أسماعنا، اللهم عافنا في أبصارنا. اللهم انصر الإسلام والمسلمين في العالمين، وذلل الكفر واليهود والنصارى في العالمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم ارزقنا فإنك خير الرازقين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. وصلى الله على النبي الكريم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمی کھیوس، تمی چوس، تمی برائے حق تھوس۔ تمی کھیوس، تمی چوس، تمی برائے حق تھوس۔ تمی لوٗکن ندا دیوس، بہٕ چھُس تس انتظارس منٛز۔ تمی لوٗکن ندا دیوس، بہٕ چھُس تس انتظارس منٛز۔ تمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تمی رُچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ لگس پوری، لگس پوری، پنٕنۍ دردِل ونٛدس سٲری۔ لگس پوری، لگس پوری، پنٕنۍ دردِل ونٛدس سٲری۔ سُہ چھُم خالق، سُہ چھُم باری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خالق، سُہ چھُم باری، بہٕ چھُس تس انتظارس منٛز۔ پٔتِم کتھ انورنہِ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورنہِ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ آمین یا رب العالمین۔ سٲری حمد و ثنا، سٲری تعریف و تمہید، شکر و سپاس اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق، یُس سانٮ۪ن تعریفاتن ہُنٛد مستحق، ییٚمِس اللہ تعالیٰ سٕنٛدۍ أسۍ محتاج، زندگی ہٕنٛدِس ہر کُنہِ قدمس اندر، شاہ کھالنس اندر محتاج، شاہ والنس اندر محتاج۔ گرو سون خالق و مالک، سون پالن ہار چھُ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ رب کٔرِن تِمن بندن اندر اسہِ شامل، یِمن بندن ساروٕے کھۄتہٕ زیادٕ پننہِ زندگی اندر چھِ فکر، پننہِ زندگی اندر چھِ پنٕنۍ ذکر بنٲومٕژ اللہ تعالیٰ سُنٛد یاد، اللہ تعالیٰ سٕنٛز تعریف، اللہ تعالیٰ سٕنٛز عبادت، اللہ تعالیٰ سٕنٛز ریاضت، اللہ تعالیٰ سُنٛد قرب حٲصِل کرُن۔ تِمن بندن اندر تھٲیِن شامل اسہِ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بیش بہا درود و سلام، درود و رحمت ان گنت لا تعداد واتنٲیِن ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بوزن والٮ۪ن ہٕنٛدِ طرفہٕ، سارنٕے مسلمانن ہٕنٛدِ طرفہٕ، عمومی طور تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ، بالخصوص سٲنِس سردار و سربراہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ مقدسس، یِم سٲنۍ رہبر، رہنما، پیشوا، امام اعظم، مرشد کامل کٔرۍ مبعوث اللہ تعالیٰ ہن کامل مکمل اسوہ حسنہ تِہُنٛد ذاتِ گرامی، یِمو مکمل تربیت تہٕ تعلیٖم دِژ، رہبری کٔر پننِس اُمتس، سُہ چھُ ذاتِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ سورہ مومنونٕچ پوٗنٛژِم آیت کٔر تلاوت۔ مومنن چھِ واریاہ اوصاف۔ مومنن ہُنٛد پکُن چھُ رۄبس خۄش۔ مومنن ہُنٛد وۄتھُن چھُ رۄبس خۄش۔ مومنن ہُنٛد ہر کانٛہہ چیٖز چھُ اللہ تعالیٰ ہس پسند آسان۔ ییٚتہِ مومن چھُ پننیو چشمو سۭتۍ خۄش کران پننِس پروردگارس، ییٚتہِ مومن چھُ تھاوان بصارتُک خیال، ییٚتہِ مومن چھُ تھاوان سماعتُک خیال، پنٕنۍ سماعت تھاوان تابع پننِس خالق و مالکس، پنٕنۍ بصارت تھاوان تابع اللہ تعالیٰ ہس، اور پنٕنۍ قدم تھاوان تابع رب کائناتس۔ غرض یۄس تہِ عبادت مومن چھُ کران، تمہِ عبادت سۭتۍ چھُ خۄش گژھان اللہ تعالیٰ سٕنٛز ذات۔ اور أمِس مومنس چھُ اکھ وصف، أمِس مومنس، مومناتن، مسلمانس، مسلماتن، یِمن چھُ اللہ تعالیٰ ہن اکھ عظیم سرمایہ کوٚرمُت عطا۔ سُہ چھُ یہِ کہِ یِم چھِ پننہِ زندگی اندر رٲچھ کران پننِس شرمگاہس۔ یِم چھِ پنٕنۍ زندگی اندر حفاظت کران، ییٚتہِ یِم بصارتس کران حفاظت، ییٚتہِ یِم سماعتس کران حفاظت، ییٚتہِ یِم باقٕے اعضائے جسمہٕ سۭتۍ چھِ خۄش کران اللہ تعالیٰ ہس۔ تتہِ چھِ یِم خیال تھاوان کہِ یِم چھِ پننِس شرمگاہس تہِ حفاظت کران۔ قرآن مجید چھُ بیان کران اسہِ، "والذین هم لفروجهم حافظون"۔ رب چھُ مخاطب کران پیغمبر کریم صلی اللہ علیہ وسلمن، یِم میٲنۍ مومن بندٕ چھِ یا رسول اللہ صلی اللہ علیہ وسلم، مومن بندی چھِ، یِہُنٛد کیٛاہ وصف چھُ؟ "لفروجهم حافظون"۔ میٲنۍ مومن بندٕ چھِ حفاظت کران پننٮ۪ن شرمگاہن یا رسول اللہ صلی اللہ علیہ وسلم، "الا ازواجہم"، بغٲر نہٕ پننہِ گرٕ واجہِ نِش، یِمن حل حال چھُ نکاح آسان، اور یُس یِمن نکاح چھُ حل حال کوٚرمُت ربِ کائناتن، باقٕے جاین چھِ یِم پننِس شرمگاہس حفاظت کران۔ "او ما ملکت ایمانہم"، بیٚیہِ یِم یِمن لونڈی چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ، یِم یِمن کنیز چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ، یِم چھِ یِہنٛز ملکیت۔ گوٚو، آز چھُنہٕ سُہ سسٹم کینٛہہ، لونڈی ہُنٛد دور چھُنہٕ آز کینٛہہ، آز گوٚو نکاح۔ اور یِم چھِ پننِس نکاحس اندر روزان، یُس یِمن شہوت چھُ، یُس یِمن جنسی بۄچھِ چھِ، یِم چھِ یہِ استعمال کران پننِس زوجیتس اندر، پننِس نکاحس سۭتۍ۔ اور رب کران بیان، "فَإِنَّهُمْ غَيْرُ مَلُومِينَ"، یِم میٲنۍ مومن چھِ، یعنی ملامت نِش دوٗر، یِم چھِ امہِ ملامت نِش آزاد، یِم چھِ امہِ ملامت نِش پنُن پان دوٗر تھاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ رب کران بیان، دپان، "فَمَنِ ابْتُغِيَ وَرَاءَ ذَٰلِكَ فَأُولَٰئِكَ هُمُ الْعَادُونَ"۔ یِمو وۄنۍ یِمو دۄیو طریٖقو ورٲے بیٚیہِ کانٛہہ طریٖقہٕ کوٚر استعمال، یِمو حل حال زون بیٚیہِ کانٛہہ طریٖقہٕ، پننہِ زوجیت نِش، پننہِ نکاح نِش درٛایہِ دوٗر۔ اتہِ ہسا آیہِ زٕ طریٖقہٕ۔ یتھ دورس اندر گوٚو نکاح۔ یِمو وۄنۍ امہِ طریٖقہٕ ورٲے بیٚیہِ کانٛہہ طریٖقہٕ اپنوو، رب دپان، "وَرَاءَ ذَٰلِكَ فَأُولَٰئِكَ هُمُ الْعَادُونَ"۔ یِمٕے چھِ تِم افراد یِم رب سٕنٛدۍ حدوٗد چھِ پامال کران یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ اللہ تعالیٰ سٕنٛدیو حدوٗدو منٛز دوٗر نیران، یِم چھِ رب سٕنٛدۍ حدوٗد ژٹان، یِم چھِ اللہ تعالیٰ سٕنٛدۍ حدوٗد پامال کران یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم جٲیز زانن امہِ ورٲے بیٚیہِ کانٛہہ وتھ اور پتہٕ گژھن گۄنہن اندر مبتلا۔ یِم بیٚیہِ کانٛہہ وتھ اختیار کرن، دپن، یہِ طریٖقہٕ چھُ ٹھیٖک طریٖقہٕ۔ یِم چھِ حدوٗد پامال کران اللہ تعالیٰ سٕنٛدۍ، حد سے تجاوز کرنے والے لوگ۔ یِم چھِ حد نِش دوٗر نیران، یِم چھِ رب سٕنٛدۍ سرحد ژٹان، یِم چھِ اللہ تعالیٰ سٕنٛدۍ قانوٗن پھٕٹراوان پننہِ زندگی اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ احزابس اندر رب کران بیان، سورہ احزابس اندر، والحافظین فروجہم والحافظات۔ مومن یِم چھِ، تِم چھِ حفاظت کران پننٮ۪ن شرم گاہن، ییٚتہِ تِم پننٮ۪ن أچھن کران حفاظت، پننٮ۪ن کنن کران حفاظت، پننٮ۪ن کھۄرن کران حفاظت، پننہِ نظرٕ تھاوان پاک، تتہِ چھِ تِم پننٮ۪ن شرم گاہن تہِ حفاظت کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ مردٕے یوت نہٕ، مرد مومنٕے یوت نہٕ، والحافظات، بیٚیہِ حفاظت کرن واجہِ خواتین، حفاظت کرن واجہِ خواتین مسلمات۔ یِم چھِ پننٮ۪ن شرمگاہن، پننِس عفت و عصمتس رٲچھ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ مومنہ، یِم چھِ رۄب سٕنٛز قرب حٲصِل کرن واجہِ، یِم چھِ رۄبس دوست، یِم چھِ اللہ تعالیٰ سٕنٛدۍ محبوب بندٕ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ مقرب بندٕ، مگر نشٲنی چھکھ، یِم چھِ پننٮ۪ن یعنی شرمگاہن حفاظت کرن وٲلۍ، شرمگاہن حفاظت کرن واجہِ خواتین۔ میانیو رفیقو، میانیو شفیقو، رۄب کرن بیان، عباد الرحمن۔ یہِ چھا لۄکُٹ لفظا کینٛہہ، عباد الرحمن؟ یہِ چھا لۄکُٹ لفظ، عباد الرحمن؟ رۄب دپان، یِم میٲنۍ بندٕ چھِ، رحمان سٕنٛدۍ بندٕ چھِ۔ یِم اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، رۄب کرن بیان، عباد الرحمن ولا یزنون، قطعاً چھِنہٕ تِم بدکٲری اندر گژھن گرفتار۔ یِم رحمان سٕنٛدۍ بندٕ چھِ، قطعاً چھِنہٕ تِم پنُن پان ملوث کران تِمن کامٮ۪ن اندر۔ یِم رحمان سٕنٛدۍ بندٕ چھِ، یِم اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، تِم چھِنہٕ قطعاً پنُن پان یِمن بدکٲری اندر مبتلا کران۔ تِمن آسہِ نہٕ یہِ طریٖقہٕ، تِمن نِش چھُنہٕ یہِ خباثت، تِمن نِش چھُنہٕ یہِ انفیکشن، تِمن نِش چھُنہٕ یہِ گندگی۔ تِم چھِ حفاظت کرن وٲلۍ پننٮ۪ن شرمگاہن۔ اللہ تعالیٰ چھُ سمجھاوان، مثال دِوان حضرت یوسف علیہ الصلوۃ والسلام۔ یوسف علیہ الصلوۃ والسلام عظیم پیغمبر، عظیم آسنس سۭتۍ سۭتۍ یعنی ماننہٕ یِوان۔ پیغمبر کریم صلی اللہ علیہ وسلم ہن پتہٕ ماننہٕ یِوان خوش شکیل پیغمبر حضرت یوسف علی نبینا علیہ الصلوۃ والسلام۔ یِمو ٹھوکر چھِ کھیٚمٕتۍ بچپنس اندر، یِمو دکہٕ تہٕ دٲلۍ چھِ کھیٚمٕتۍ بچپنس اندر، یِمو واریاہ مصٲیِب وٕچھ شُرۍ پانہٕ پٮ۪ٹھ۔ اور کوٚتتھ تام؟ یوٚتتھ تام نبوت عطا کٔرٕس ربِ کائنات۔ یوسف علیہ الصلوۃ والسلام۔ اور اللہ تعالیٰ چھُ بیان کران، وراودته التي هو في بيتها۔ تُہۍ چھوا تٔمِس خاتوٗنہِ متعلق پتہ؟ تُہۍ چھا زونمُت تٔمِس خاتوٗنہِ متعلق ییٚمِس ناو زلیخا؟ تُہۍ چھا تٔمِس متعلق پتہ؟ یعنی التي هو في بيتها، یِہنٛدِس گرس اندر رچھنہٕ اوس یِوان کُس؟ حضرت یوسف علی نبینا علیہ الصلوۃ۔ زلیخا نِش۔ یِہنٛدِ گرِ اوس پلان یوسف علی نبینا علیہ الصلوۃ والسلام۔ رۄب دپان عن نفسه، یِہوٚے یوسف علیہ الصلوۃ والسلام، یہِ کوٚر، زلیخا کوٚر اکھ حقیٖر کوٗشِش اکھ کہِ بہٕ بہکاون، بہٕ انن پانس کُن، بہٕ کرن ملوث اتھ، اللہ تعالیٰ بچٲیِن غلط کامہِ کُن یوسف علی نبینا علیہ الصلوۃ والسلام۔ عن نفسه، أمۍ کٔر کوٗشِش پننِس پانس کُن مٲیِل کرُن حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ پتہٕ ترٲیِو نظر، اکھ اکھ نۄقطہٕ، اکھ اکھ کلمہٕ، یہِ کۭژاہ چھِ تربیت کران مُسلمانو۔ میانیو رفیقو، میانیو شفیقو، میانیو جگر کھانٹیو، یہِ کوٗتاہ چھِ تربیت کران۔ زلیخا عن نفسہ، یہِ چھِ پانس کُن مٲیِل کرنٕچ کوٗشِش کران یوسف علیہ الصلوۃ والسلامس۔ مگر وارٕ سمجھزیو، وغلقت الابواب، ستوے دروازٕ تھٲے بند زلیخا۔ یِم أمۍ سٕنٛز کنیز چھِ، نوکرانہِ چھِ، اور یِمن آو وننہٕ، بہٕ سجاو پنُن پان، بہٕ یعنی رنگناو پنُن پان۔ أزکِس اصطلاحس اندر واریاہ زیادٕ میک اپ یہِ کٔرِتھ، اور ستھ دروازٕ۔ یوسف علیہ الصلوۃ والسلامس دٔپِو، ژےٚ چھے زلیخا بُلاوان، یۄس چٲنۍ بادشاہ چھِ، مالک چھِ، دُنیٲوی مالک، اور یہِ چھے ژےٚ بُلاوان۔ اور ییٚلہِ سُہ اندر اژِ، یُس یُس دروازٕ سُہ کرٛاس کرِ، پٔتۍ کِنۍ کٔرۍزیو کُنڈی بند، پٔتۍ کِنۍ کٔرۍزیو لاک، یوٚتتھ تام ستوے دروازٕ سُہ پار کرِ، ییٚلہِ میٲنِس دربارس اندر واتہِ، ییٚلہِ میٲنِس کمرس اندر واتہِ، ییٚتہِ بہٕ پنُن پان سجٲیِتھ تھاوٕ، پورویِتھ تھاوٕ یوسف علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ ستوے دروازٕ کٔرۍزیو بند۔ رۄب دپان، وغلقت الابواب، یِم دروازٕ آیہِ بند کرنہٕ یوسف علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ وقالت ہیت لک۔ وۄنۍ کیٛاہ چھےٚ زلیخا ونان، ییٚلہِ أہنٛدِس کمرس اندر دٲخل گوٚو، ییٚلہِ بُلوو پننہِ مالک یۄس ٲسٕس، مالکہ یۄس ٲسٕس دُنیہٕچ، دوٚپنس، کیٛاہ دٔلیٖل؟ ژےٚ کمہِ غرضہٕ خٲطرٕ بُلووتھس؟ کیٛاہ کٲم؟ بہٕ چھُس تابعدار، بہٕ چھُس حاضر، مےٚ ما چھُ کانٛہہ حُکم چانہِ طرفہٕ؟ دوٚپنس، وقالت ہیت لک، اے یوسف علیہ الصلوۃ والسلام، وٕنکیٚس چھنہٕ کانٛہہ کٲم، بہٕ چھسے ژےٚ حاضر وٕنکیٚس، میون جسم چھُے ژےٚ حاضر، بہٕ چھس وٕنکیٚس بناو سنگار کٔرِتھ صرف آپ کے لیے، بہٕ چھس وٕنکیٚس تیار صرف آپ کے لیے۔ بس مےٚ چھُ وٕنکیٚس اکوے مقصد، مےٚ چھُ اکوے طمع، یہِ بہٕ یژھان چھس تہِ کر ژٕ قبوٗل، اے یوسف علیہ الصلوۃ۔ بہٕ چھسے ژےٚ حاضر۔ قال معاذ اللہ۔ یوسف علیہ الصلوۃ والسلام دپان، رۄب سُنٛد پناہ، رۄب سُنٛد پناہ۔ اللہ تعالیٰ تھٲیِن رۄب، یعنی رۄب تھٲیِن مےٚ پننِس پناہس اندر، رۄب تھٲیِن مےٚ پننِس حفاظتس اندر۔ بہٕ چھُس پناہ منگان در دربارِ حضرت اللہ۔ اے ملکہ، اے دُنیہٕچ مےٚ مالک، یہِ کیٛاہ چھکھ ونان؟ معاذ اللہ، مےٚ کٔرِن حفاظت پروردگار۔ انہ ربی، وارٕ سمجھو یِم کلام۔ دوٚپنس، اے میٲنۍ مالکہ، دُنیہٕچ مالکہ چھکھ ژٕ مےٚ، مگر میون یورٕ چھُے کلام، انہ ربی، میون رۄب چھُ پروردگار۔ اچھا، چھِ زلیخا ونان، دوٚپنس، اچھا، ژٕ کھوٗژکھا یِمن معبوٗدن؟ ژٕ چھُکھا دپان، تٔمِس گوٚو خیال، دوٚپُن، انہ ربی، ییٚتہِ چھِ یِم ژےٚ بُت چھِ تھٲمٕتۍ، ییٚتے چھُ معبوٗد۔ زلیخا گٔے سۭتی، پردٕ تُلُن تہٕ ترٛووُن یِمن پٮ۪ٹھ۔ دوٚپنس، ییٚمہِ کُے چھُیا ژےٚ خدشہٕ؟ یِمنٕے چھُکھا ژٕ کھوژان، لہذا یِمن تھاوو پردٕ پٮ۪ٹھ۔ دوٚپنس، اے زلیخا، یِم چھِنہٕ میٲنۍ رۄب، یِم چھِنہٕ مےٚ پنٕنۍ رۄب مٲنمٕتۍ، یِم چھِنہٕ مےٚ پنٕنۍ خۄدا مٲنمٕتۍ۔ ربی اللہ، میون رۄب چھُ میون خالق و مالک، یُس چون تہِ چھُ پٲدٕ کرن وول۔ یِم کیٛاہ چھِ؟ یہِ چھِ تماش۔ یِم ژےٚ تھٲمٕتۍ چھِتھ، یِم چھِ بناوٹی۔ مگر بہٕ چھُس تٔمِس رۄبس کھوژان، ییٚمۍ پٲدٕ کوٚر یوسف علیہ الصلوۃ والسلام، ییٚمۍ پٲدٕ ژٕ کوٚرُکھ۔ مےٚ چھُ تٔمِس رۄبہٕ سُنٛد بیٖم۔ بہٕ چھُس تٔمِس رۄبس کھوژان۔ دوٚپنس، رب، احسن مثواي۔ اتھ لفظس سٔنۍزیو۔ دوٚپنس، احسن مثواي، سُہ چھُ سُہ میون پروردگار ییٚمۍ مےٚ احسن گرٕ کوٚر عطا۔ مسکن، مثواي، مسکن، یتھ گرس اندر، یعنی بہٕ چھُس چٲنِس گرس اندر پلان۔ مےٚ چھُ احترام، مےٚ چھُ عزت، مےٚ چھُ یعنی غلام ژٕ سۭتۍ سۭتۍ تھاوان۔ مگر مےٚ رٕژ پرورش چھِ چٲنِس گرس اندر کرنہٕ یِوان۔ بہٕ کرا اتھ سۭتۍ کھلواڑ؟ بہٕ کرا اتھ سۭتۍ کھلواڑ؟ بہٕ کرا اتھ سۭتۍ زیادتی؟ احسن مثواي۔ دپان کٲشِر پٲٹھۍ، یُس یِہنٛدِ گرٕ ژاو، سُہ تِہنٛزِ ماجہِ زاو۔ یہ آپ کو سمجھنا چاہیے۔ یِہوٚے لفظ ووٚنُس اتھس یوسف علیہ الصلوۃ والسلام۔ دوٚپنس، احسن مثواي، یُس مےٚ مسکن وٕنکیٚس یتھ گرس اندر بہٕ پلان چھُس، یُس یعنی عٲش تہٕ عشرت نہٕ مےٚ کُنے جایہِ چھُ۔ بہٕ کرا یتھ گرس سۭتۍ کھلواڑ؟ بہٕ کرا یتھ عیش و عشرتس سۭتۍ کھلواڑ؟ بہٕ کرا یتھ سۭتۍ زیادتی؟ أزیُک دوستان، ژورن دۄہن چھُ آسان سیٚزر۔ أزیُک دوستان، ہفتس روزان سیٚزر۔ ہفتہٕ بعد پریشان۔ مےٚ اوس اوترٕ ونان اکھ، دوٚپُن، بہٕ اوسُس یورٕ بنڈپوٗرۍ سایڈس ڈوزر چلاوان۔ دوٚپُن، ہفتے گوٚو، الحمدللہ، سُہ اوس واریاہ رُت لڑکہٕ۔ دوٚپُن، ہفتہٕ بعد گٔے مےٚ تمہِ گرٕچ کوٗر اگادِ۔ ہفتے گوٚو۔ دوٚپُن، تمہِ گرٕچ کوٗر گٔے مےٚ اگادِ۔ اگر نہٕ مےٚ سۭتۍ ژلکھ، بہٕ کرٕ ژےٚ سۭتۍ تیٚلہِ بدل، یعنی بہٕ لگاوے تہمت، اگر نہٕ ژٕ تیار گژھکھ۔ دوٚپُن، مےٚ حظ ژھُن ڈوزر ترٲیِتھ تتی، مےٚ حظ ژھُن یہِ مِشیٖن وِشیٖن ترٲیِتھ، بہٕ حظ ژٔلِتھ، تنخواہ تہِ چھُم نہٕ اوٚڑ توٗرۍ۔ مگر یوسف علیہ الصلوۃ والسلام کیٛاہ ونان؟ یُس یِہُنٛد گرٕ ژاو، سُہ تِہنٛزِ ماجہِ زاو۔ دوٚپنس، احسن مثواي، مےٚ ییٚتہِ رُت کھٮ۪ن چٮ۪ن، پوشاک رٕژر، مےٚ چھُ غلام سۭتۍ، مےٚ نوکر آسان سۭتۍ، بہٕ چھُس نٮ۪بر نیران تہٕ مےٚ چھُ نوکر سۭتۍ، بہٕ چھُس اندر اژان تہٕ مےٚ چھُ نوکر سۭتۍ۔ بہٕ کرا اتھ سۭتۍ کھلواڑ؟ یہِ چھا شایان شان بہٕ کرٕ اتھ سۭتۍ کھلواڑ؟ انہ لا یفلح الظالمون۔ دوٚپنس، اے زلیخا، یُس اتھ سۭتۍ کھلواڑ کرِ، یُس زیادتی کرِ، انہ لا یفلح الظالمون۔ بے شک چھُنہٕ اللہ تعالیٰ ظٲلمن معاف کران کینٛہہ۔ رۄب چھُنہٕ کامیاب ظٲلمن کران، جابرن کران۔ یِم زیادتی کرن، ظُلم کرن، یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظُلم۔ اگر بہٕ ژےٚ سۭتۍ چٲنۍ وٕنکیٚس یۄس خوٲہِش چھِ، یہِ کرٕ پوٗرٕ، اللہ تعالیٰ بچٲیِن۔ بہٕ چھُسے کھوژان در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ رۄب دپان، والحافظون والحافظات، حفاظت کرن وٲلۍ مرد، حفاظت کرن واجہِ خواتین، یِم پننٮ۪ن شرمگاہن چھِ حفاظت کران، یِمے چھِ مومن، یِمے چھِ ایماندار۔ یِمن چھِ ایٖمانٕچ سرٹیفکیٹ دِوان رۄبِ کائنات۔ یتھ معاشرس اندر کوٗتاہ خیال، پنٕنۍ کن، پننہِ چشمہٕ چھنہٕ روگردٲنی اندر تراونہِ۔ یِم پننہِ چشمہٕ ترایہِ یلہٕ، آزاد تراین، یِم پنٕنۍ سماعت کٔر آزاد، یلہٕ تراین، یہِ کینٛژھا گژھٮ۪س خۄش تہِ بوزِ، چشمہٕ تراین یلہٕ، یہِ کینٛژھا خۄش گژھٮ۪س تہِ وٕچھِ، پنٕنۍ بصارت تراین یلہٕ، پنٕنۍ لسان ترٛووُن یلہٕ، یہِ کینٛژھا تگٮ۪س ونُن تہٕ تہِ ونِن۔ اور بدکٲری ہٕنٛدِس بٔڑِس فتنس اندر چھِ یِمے ترٛےٚ چیٖز، بصارت، سماعت، لسان۔ یِم چھِ أکِس اِنسانس گمراہ کران بدکٲری اندر، یِم چھِ أکِس اِنسانس ذلیل رسوا کران یِمن چیٖزن اندر۔ مگر اَمِکۍ جڑ چھِ یِم چیٖز، اگر نہٕ کنٹرولس اندر اکھ اِنسان تھایہِ۔ زکریا علیہ الصلوۃ والسلام، برگزیدٕ پیغمبر۔ زکریا علیہ الصلوۃ والسلام، برگزیدٕ پیغمبر۔ رب دپان، فنادته الملائكة وهو قائم يصلي في المحراب۔ ییٚلہِ ربِ کائناتن سوٗز ملائکۃ المقربین حضرت زکریا علیہ الصلوۃ والسلامس کُن، وهو قائم يصلي في المحراب، امہِ ساتہٕ اوس پننِس حجرس اندر نماز پران زکریا علیہ الصلوۃ۔ ربن سوٗز فرشت، ربن سوٗز جبرائیل علیہ الصلوۃ والسلام۔ مگر امہِ ساتہٕ اوس نماز پران حضرت زکریا علیہ الصلوۃ والسلام۔ ربن ووٚن، ان اللہ یبشرک بیحییٰ۔ فرشتہٕ کیٛاہ لوٚگ وننہِ؟ تُہۍ روٗزِو مےٚ کُن توجہ کران۔ فرشتن کیٛاہ ووٚن؟ دوٚپنس، ان اللہ یبشرک بیحییٰ۔ اے زکریا علیہ الصلوۃ والسلام، بہٕ چھسے ربِ کائنات سٕنٛدِ طرفہٕ، رب چھُے بشارت دِوان بیحییٰ۔ کٔمۍ سٕنٛز بشارت؟ یحییٰ علیہ الصلوۃ۔ یہِ چھُ سُہ پیغمبر یحییٰ علیہ الصلوۃ والسلام، ییٚمِس ناو چھُ کوٚرمُت اورے ذاتِ ذوالجلال حضرت۔ ییٚتہِ چھُ بچہِ زٮ۪وان، مولوی صٲبس دپان، ناو کرُس حظ فلٲنی ناو، فستٲنی ناو۔ مےٚ اوس وُنۍ دپان حظ اکھ ناو، مےٚ چھُ بچہِ زامُت، مےٚ کٔر تٔمِس ناو۔ مگر یحییٰ علیہ الصلوۃ والسلام، أمِس ووٚن، فرشتن ووٚن، دوٚپُن، ہے، یبشرک بیحییٰ، ژےٚ چھُے رب دِوان بشارت اولادِ سٕنٛز، ییٚمِس ناو چھُ یحییٰ علیہ الصلوۃ۔ سُہ گوٚو دیٖن زِندٕ کرن وول پیغمبر۔ یحییٰ علیہ الصلوۃ والسلام دیٖن زِندٕ کرن وول پیغمبر یحییٰ علیہ، مگر ناو تھووُس پانے ذاتِ ذوالجلال۔ یہِ کوٗتاہ خانہٕ مول چھُ تیٚلہِ؟ اللہ اکبر۔ یحییٰ علیہ الصلوۃ والسلام، یہِ کوٗتاہ خانہٕ مول چھُ تیٚلہِ، ییٚمِس پانے ناو کرِ پروردگار۔ اور سۭتۍ کیٛاہ ووٚن؟ مصدقا بکلمات من اللہ۔ یہِ حظ چھُ سُہ نیٚچوٗ مصدقا، یہِ کرِ تصدیق کلمس، کلمہ حقس کیٛاہ کرِ؟ تصدیق۔ یہِ بنہِ چون امہِ دیٖنُک وارث۔ یہِ سُہ پتھ کُن ترٛایہِ ہن پنُن اولاد، یہِ کرِ اتھ چٲنِس مشنس تصدیق، برونٛہہ پکنایہِ یہِ دیٖن، دیٖن اسلام۔ یہِ کرِ تصدیق، مصدقا بکلمات من اللہ۔ یِم کلمات، یُس دیٖن، یُس اسلام، یعنی ربن چھُے ژےٚ وحی کوٚرمُت، تتھ کرِ تصدیق حضرت یحییٰ علیہ الصلوۃ والسلام۔ وسیدا وحصورا۔ بیٚیہِ کیٛاہ بنیو یہِ؟ أمِس بنایہِ سردار، زیُٹھ، زِچھر دِیَس۔ یحییٰ علیہ الصلوۃ والسلامس کیٛاہ دی؟ سردٲری کَرٮ۪س عطا پروردگار، زِچھر کَرٮ۪س عطا پروردگار۔ یہِ چھُ بوٚڑ اعزاز۔ ییٚتہِ چھُ تگن گٔڑی سۭتۍ تہِ کانٛہہ زِچھر کران حٲصِل، چھُنہ حظ؟ اوقاف صدر بنیو تگن گٔڑی سۭتۍ، اوقاف صدر بنیو چاپلوسی سۭتۍ، اوقاف صدر بنیو بیٚیہِ کُنہِ چیٖزٕ سۭتۍ۔ یا بعض اوقات چھُ کانٛہہ زیُٹھ بنان، أمِس چھِ آسان تِم خصائل، أمِس چھِ آسان تِم سُہ کیریکٹر، اور یہِ چھُ زیُٹھ بنان۔ مگر ییٚمِس رب دپہِ، ومصدقا، ییٚمِس رب دپہِ، دپٮ۪س، ہے، وسیدا وحصورا، یہِ بنہِ سردار۔ یحییٰ علیہ الصلوۃ والسلام کیٛاہ، أمِس چھُ زِچھر اورے تیٚلہِ دِوان پروردگار۔ ژٕ ہسا چھُکھ زیُٹھ، سردٲری کرٮ۪س عطا پروردگار۔ وحصورا، بیٚیہِ چھُ یہِ پاک دامن، بیٚیہِ چھُنہٕ یہِ، اللہ تعالیٰ بچٲیِن، وحصورا چھُ اتٮ۪س مراد، یہِ چھُنہٕ بدکٲری کرن وول۔ یہِ چھُ امہِ نِش پاک تہٕ صاف، حضرت یحییٰ علیہ الصلوۃ والسلام۔ ونبیا من الصالحین۔ دوٚپنس، اے زکریا علیہ الصلوۃ والسلام، ونبیا من الصالحین، بیٚیہِ بنایہِ أمِس نبی پروردگار، یہِ چھُ نبی بنومُت ربِ کائناتن، أمِس چھے نبوت عطا کٔرمٕژ ربِ کائناتن، من الصالحین، صالحینن اندر کرٮ۪س دٲخل پروردگار، صالحینن اندر چھُ دٲخل کوٚرمُت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ ربِ کائنات سمجھاوان یحییٰ علیہ الصلوۃ والسلام سٕنٛز عظمت تہٕ فضیلت۔ یحییٰ علیہ الصلوۃ والسلام سٕنٛز۔ اور ییٚلہِ أسۍ وٕچھو سورہ کہف، سورہ مریم، لرِ لرِ، ییٚتہِ مریمس اندر، سورہ مریمس اندر رب چھُ دپان، "واذکر فی الکتاب ابراہیم"۔ یا رسول اللہ صلی اللہ علیہ وسلم، وَلہٕ حض تذکر کرو کٔمۍ سُنٛد؟ ابراہیم علیہ الصلوۃ والسلام۔ بہٕ بوزناوَتھ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سوانح، تٔمۍ سٕنٛز کہانی۔ "واذکر فی الکتاب ادریس"۔ اے پیغمبر صلی اللہ علیہ وسلم، وَلہٕ حض بہٕ بوزناوَتھ ادریس علیہ الصلوۃ والسلام سٕنٛز سوانح۔ "واذکر فی الکتاب موسیٰ، واذکر فی الکتاب اسماعیل، واذکر فی الکتاب ہارون"۔ یعنی واریاہن پیغمبرن ہُنٛد ناو ہیوٚت سورہ مریمس اندر رب کائناتن۔ مگر یہِ چھُ بوزناوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ مریمس اندر چھُ رب کران بیان، دپان، "واذکر فی الکتاب مریم"۔ وَلہٕ حض ذکر کرو، تذکر کرو مریم علیہ الصلوۃ والسلام سُنٛد، یۄس عمران علیہ الصلوۃ والسلام سٕنٛز کوٗر۔ أمۍ سُنٛد کرو تذکر یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سُنٛد حض بوزناوتھ پاک دامنی، أمۍ سٕنٛز عظمت تہٕ فضیلت۔ "واذکر فی الکتاب مریم اذ انتبذت من اہلہا مکانا شرقیا"۔ ییٚلہِ درٛایہِ مریم علیہ الصلوۃ والسلام پننہِ گرِ، ییٚلہِ پننہِ گرِ درٛایہِ، من اہلہا، الگ درٛایہِ پننِس گرس، پننِس اہل و عیالس الگ، مکانا شرقیا، یہِ درٛایہِ بیت المقدسس کُن۔ اور کمہِ خٲطرٕ درٛایہِ؟ پنُن پان پاک و صاف کرنہٕ خٲطرٕ۔ یُس رٮ۪تُک تکلیف چھُ آسان ماجہِ کورِ ہمشیرس، یہِ درٛایہِ بیت المقدسس کُن أکِس مکانس اندر غسل کرنہٕ خٲطرٕ، یہِ پنُن پان پاک کرنہٕ خٲطرٕ مریم علیہ الصلوۃ والسلام۔ "فاتخذت من دونہم حجابا"۔ مریم علیہ الصلوۃ والسلام چھِ امہِ غرضہٕ خٲطرٕ دپان، بہٕ کرٕ غسل، مگر مےٚ گژھِ حجاب گژھُن، مےٚ گژھِ پردٕ گژھُن، بہٕ گژھٕ روزٕنۍ روپوش، مےٚ گژھِ نہٕ غٲر سٕنٛز نظر پیٚنۍ کینٛہہ۔ اللہ اکبر۔ زمانہٕ کیٛاہ اوس، زمانہٕ کیٛاہ اوس۔ اللہ اکبر۔ دوٚپُن، بہٕ درٛایس پنُن پان چھُپاونہٕ خٲطرٕ بیت المقدسس کُن، اور یہِ غسل کرنہٕ خٲطرٕ۔ رب دپان، ییٚلہِ بیت المقدسس کُن درٛایہِ غسل کرنہٕ خٲطرٕ، پنُن پان چھُپاوِتھ، حجاب کٔرِتھ، "فارسلنا الیہا روحنا"۔ ربن سوٗز جبرائیل علیہ الصلوۃ والسلام مریم علیہ الصلوۃ والسلامس کُن، حسین جمیل اکھ انسان شکلہِ اندر بنٲیِتھ جبرائیل علیہ الصلوۃ والسلام۔ "فارسلنا"، ہم نے بھیج دیا جبرائیل علیہ الصلوۃ والسلام کو۔ یعنی مگر حسین جمیل بٔنِتھ، نُندٕ بون نوجوان بٔنِتھ، نُندٕ بون نوجوان بٔنِتھ گوٚو یعنی جبرائیل علیہ الصلوۃ والسلام۔ "فتمثل لها بشرا سویا"۔ ییٚلہِ نُندٕ بون شخص وُچھ مریم علیہ الصلوۃ والسلامن، یہِ درٛایے غسل کرنہٕ خٲطرٕ، أمِس وُچھ وتہِ پٮ۪ٹھ نُندٕ بون نوجوان، حسین جمیل نوجوان، بیٚیہِ انسٲنی شکلہِ اندر آو جبرائیل علیہ الصلوۃ والسلام۔ مگر یہِ کیٛاہ چھُ ونان؟ دپان چھِس، اے، "فتمثل لها بشرا"، اے شخص، مےٚ چھُے نہٕ وُنِس تام ٹچ کوٚرمُت کٲنٛسہِ بشرن، مےٚ چھُے نہٕ وُنِس تام اتھٕ لوگمُت کٲنٛسہِ بشرن۔ "سویا"، ژٕ روز مےٚ نِش دوٗر، ژٕ روز مےٚ نِش دوٗر، مےٚ چھُے نہٕ کٲنٛسہِ بشرن ٹچ کوٚرمُت۔ گابرے مریم علیہ السلام، ییٚلہِ بیٚیہِ وُچھُن حسیٖنہٕ تنہٲیی اندر وُچھ، برونٛٹھ کُن آو، نزدیٖک آو جبرائیل علیہ الصلوۃ والسلام۔ "قالت انی اعوذ بالرحمن منک"۔ اگر یِمن کلامن أسۍ غور کرو، اکھ گوٚو نا پرُن، بیٛاکھ گوٚو غور کرُن۔ دپان، "قالت انی اعوذ بالرحمن منک"۔ دپان، اے، بہٕ چھَس رحمان سٕنٛدِس پناہس اندر پنُن پان تراوان۔ اے حسین جمیل نوجوان، "انی اعوذ بالرحمن منک"، سُے بچاوِ مےٚ ژےٚ نِش، "منک"، ژےٚ نِش کرٮ۪م حفاظت۔ اللہ اکبر۔ آز گوٚو شالہٕ مرگ تہٕ گُلہٕ مرگ۔ اکھ گوٚو ٹنٛگمرگ تہٕ ویرناگ تہٕ کۄکرناگ دربٕدر۔ مریم علیہ الصلوۃ والسلام دپان، معاشرہ، اللہ، اگر یہِ معاشرس اندر یہِ طریٖقہٕ گژھِ ہا حٲصِل، معاشرس کُس سُدھار یی؟ سوسایٹی کُس سُدھار یی؟ نظامس کُس سُدھار یی؟ دوٚپنس، سُے بچایہِ مےٚ ژےٚ نِش۔ انی اعوذ بالرحمن، بہٕ چھَس پناہ منٛگان رحمان پروردگارس۔ منک ان کنت تقیا، سُہ بچایہِ مےٚ ژےٚ نِش۔ ان کنت تقیا، اگر ژٕ رۄبس کھوژان چھُکھ، مےٚ نِش روز دوٗر، یُتھ نہٕ مےٚ نزدیٖک یِکھ۔ ان کنت تقیا، اگر ژٕ رۄبس کھوژن وول چھُکھ، اگر ژےٚ تقوا چھُ، تقیا گوٚو رۄبس کھوژُن۔ اگر ژےٚ تقوا، اگر ژےٚ رۄبہٕ سُنٛد بیم چھُ، ژٕ روز مےٚ نِش دوٗر۔ قال انما انا رسول ربک۔ جبرائیل علیہ الصلوۃ والسلام لوٚگ وننہِ، قال انما انا رسول ربک، اے مریم علیہ الصلوۃ والسلام، بہٕ چھُس نہٕ کانٛہہ بشر۔ ژٕ کیازِ بامبرییکھ؟ ژےٚ کیازِ گوٚو مُشکِل؟ بہٕ چھُس نہٕ دُنیہُک کانٛہہ بشر۔ انما انا رسول ربک، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ طرفہٕ رسول۔ اتھس کیٛاہ چھُ رسولُک مُراد؟ میسیج دِنہٕ وول۔ بہٕ چھُسے ژےٚ آمُت خوشخبری دِنہٕ خٲطرٕ۔ بہٕ چھُس نہٕ کانٛہہ بشر، ژٕ مہٕ بامبر، ژٕ مہٕ گژھ پریشان۔ انا رسول ربک لأہب لک غلاما زکیا۔ بہٕ چھُسے بشارت دِوان ژےٚ نِش، یعنی ژےٚ سوزی اکھ پاک اولاد پروردگار۔ ژےٚ سوزی ربِ کائنات پاک اولاد، غلاما زکیا۔ پاک ووٚن عیسیٰ علیہ الصلوۃ والسلامس گۄڈے ربِ کائناتن، ژٕ چھُکھ پاک تہٕ منزہ۔ مگر یہِ چھُ بوٚڑ مُصیبت۔ ییٚلہِ مریم علیہ الصلوۃ والسلامن بوٗز غلاما زکیا، یہِ گٔے زیادَے پریشان۔ دوٚپنس، ہے، یہِ کیٛاہ چھُ یہِ وَنان؟ بہٕ وٕنہِ اَن میرِڈ، مےٚ نَے کٲنٛسہِ بچنن اَتھٕ لوگمُت، مگر ژٕ کیٛاہ، کٲشِر پٲٹھۍ وَنو، ژٕ کُس تاوَن چھُ یِم یہِ ژھٕنان؟ ژٕ چھِ یِم دَپان، ژےٚ زیٚیی اکھ نُندٕ بون اولاد، غلاما زکیا۔ ہے، یہِ کِتھ کٔنۍ چھُ؟ یہِ چھُ نامُمکِن کتھا۔ غلاما زکیا۔ دوٚپنس، قالت أنى يكون لي غلام ولم يمسسني بشر۔ ژٕ کیٛازِ چھُکھ مےٚ وَنان ژےٚ زیٚیی بچہِ؟ مگر مےٚ نَے کٲنٛسہِ بشرن چھُ اَتھٕ لوگمُت۔ مےٚ نَے کٲنٛسہِ بشرن چھُ اَتھٕ لوگمُت۔ ولم يمسسني بشر ولم أك بغيا۔ نہ چھِ سۄ شوٹھ بدکار۔ أمِس گوٚو گۄڈَے شک۔ أمِس گوٚو یہِ تہِ شک، دوٚپُن، ہے، أمۍ ووٚن یورَے، دوٚپنَس، بہٕ چھُسے نہٕ بدکار کینٛہہ، مےٚ چھُے نہٕ کٲنٛسہِ بشرن اَتھٕ لوگمُت۔ قال كذلك۔ دوٚپنَس، اے مریم علیہ الصلوۃ والسلام، یِتھَے پٲٹھۍ ییٚلہِ رۄب چھُ دَپان کُن فیکون، سُہ چھُ بَنان۔ اَتہِ چھُنہٕ چلان کینٛہہ، رۄبہٕ سُنٛد حُکم آو، اور ژےٚ نِش یی اکھ پاک تہٕ منزہ اولاد۔ سَنان چھِ یِمن کتھن۔ مریم علیہ الصلوۃ والسلامس کۭژاہ بامبر، کۭژاہ پریشٲنی۔ ییٚلہِ وۄنۍ 9 رٮ۪تھ وٲتۍ، 9 رٮ۪تھ گٔے، یعنی پھۄکھ ییٚلہِ دیُت جبرائیل علیہ الصلوۃ، دوٗرِ روٗزِتھ پھۄکھ دِوان، اللہ تعالیٰ ہن کوٚر بچہٕ عطا مریم علیہ الصلوۃ والسلام۔ مگر پتہٕ کۭژاہ پریشٲنی۔ وۄنۍ چھِ چھُپٲیِتھ تھاوان مریم علیہ الصلوۃ، مگر چھُپِتھ کیٛاہ، 7 رٮ۪تھ چھِ گژھان، أکِس ماجہِ، أکِس کورِ چھُ ظٲہِر گژھان، أمِس چھُ اللہ تعالیٰ ہن بخشٲیِش کٔرمٕژ۔ مگر واریاہ خیال چھِ تھاوان مریم علیہ الصلوۃ والسلام۔ وۄنۍ ییٚلہِ نٔیِم رٮ۪تھ تیار چھُ، نٔیِم رٮ۪تھ تیار چھُ، یہِ درٛاے پننہِ گرِ۔ مگر رۄبس چھِ زارٕ پار کران، رۄبا، یہِ کیٛاہ؟ وۄنۍ کُس بُتھ دِمہٕ سوسایٹی، وۄنۍ کُس بُتھ دِمہٕ خاندانس؟ بہٕ کیٛاہ وَنہٕ پننِس خاندانس؟ مےٚ کُس کرِ پژھ؟ رۄبن دِژٕس اکھ انفارمیشن، دوٚپنس، اے مریم علیہ الصلوۃ والسلام، ژےٚ چھُے رۄب دپان، ییٚلہِ ژےٚ وَنہِ نے لوٗکھ، یہِ کیٛاہ کوٚرُتھ، یہِ کِتھ پٲٹھۍ، یہِ کیٛازِ؟ دٔپزٮ۪کھ، انی صائم، بہٕ چھَس روزدر، مےٚ چھُ روزٕ تھامژٕ، مےٚ چھُنہٕ اجازت کلام کرنُک۔ تتھ دورس اندر اوس کہِ نظر ٲس تھاوُن پٮ۪وان، کلام ٲسۍ کینٛژن دۄہن بنٛد تھاوان۔ ژٕ دٔپزٮ۪کھ، ہے، مےٚ چھُنہٕ کلام کرنُک اجازت۔ مگر ییٚلہِ بیت المقدسس کُن درٛایہِ، کھٔزٕر کُلِس تل چھُپووُن پنُن پان، دوٚپنس، "رۄبا، وۄنۍ کرُن حفاظت۔" ییٚلہِ بچہِ زاو، کھٔزٕر کُلِس تل زاو بچہِ، عیسیٰ علیہ الصلوۃ والسلام۔ رۄبن دوٚپُس، تتہِ چھُ آمُت، "وَکُلِی وَاشْرَبِی"، کھٔزٕر کھےٚ، کھٔزرن ہُنٛد رس چےٚ، یہِ چھُے لوسہٕ کاڑ۔ رۄبن دوٚپُس، "کھےٚ کھٔزٕر۔" رۄبن دوٚپُس، "چےٚ کھٔزرن ہُنٛد رس۔" یورٕ درٛاے کھُنہِ منٛز ہٮ۪تھ حضرت عیسیٰ علیہ الصلوۃ والسلامس۔ اور امہِ پتہٕ چھِ واریاہ زیادتی کران پنُن قوم، دپان چھِس، "یہِ کتہِ اوٚنُتھ؟ یہِ کتہِ آو؟ سٲنۍ نس ڈٲجِتھ، سون عزت گِرووُتھ، اے مریم علیہ الصلوۃ والسلام۔" دوٚپنکھ، ہے، رۄبن اوس ووٚنمُت مریم علیہ الصلوۃ والسلامس، ییٚلہِ وۄنۍ نے، دٔپزٮ۪کھ، "مےٚ چھِ کتھ بنٛد، اشارٕ کٔرۍزِ أمۍ سٕے نیٚچوِس۔" اور اشارٕ کوٚر، ییٚلہِ گرِکۍ آیہِ، محلہٕ آیہِ، سوسایٹی آیہِ، "یہِ کیٛاہ کوٚرُتھ؟ ژٕ نے ٲسٕکھ امہِ اندازٕچ خاتوٗن، ژٕ نے ٲسٕکھ سٲنِس خاندانس اندر یِژھ خاتوٗن، یہِ کتہِ آو بچہِ؟" فاشارت الیہ۔ رۄبن دوٚپُس، "ژٕ کٔرۍ زِ اشارٕ کٔمِس کُن؟" عیسیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ دوٚپ مریم علیہ الصلوۃ والسلامن اشارٕ کوٚر نیٚچوِس کُن، یِم گٔے زیادَے۔ کیف نکلم، یعنی یِمن آو امہِ ساتہٕ، یِمو ووٚنُس کہِ یہِ کِتھ پٲٹھۍ کرِ وٕنکیٚس کلام؟ ژٕ چھکھ دپان ییٚمِس کُن فاشارت الیہ، یہِ کتہِ کرِ کلام؟ یہِ وُنۍ زامُت، راتھ زامُت، ٲدۍ زامُت، یہِ کتہِ کرِ کلام؟ مگر رۄبن کوٚر حکم عیسیٰ علیہ الصلوۃ والسلامس۔ أمۍ دوٚپ، ماجہِ ہٕنٛزِ کۄچھِ اندرٕے، قال انی عبد اللہ۔ دوٚپنکھ، ہے، بہٕ چھُسو اللہ تعالیٰ سُنٛد بندٕ، عبد اللہ۔ تٔمۍ دوٚپ نہٕ، بہٕ چھُس رۄبہٕ سُنٛد نیٚچوٗ۔ یہِ عیسائین، کرسچنن پھٹکار چھِ۔ تٔمۍ دوٚپ، قال انی عبد اللہ وآتانی الکتاب وجعلنی نبیا۔ اے، بہٕ گژھٕ بوٚڑ پہن، مےٚ دی کتاب پروردگار، مےٚ بنایہِ نبی پروردگار۔ واوصانی بالصلاۃ والزکاۃ ما دمت حیا۔ دوٚپنکھ، ہے، نماز پٔرِو، زکوٰۃ دِیِو، بہٕ روزہو توٚتتھ تام یہِ ونان، یوٚتتھ تام بہٕ زِندٕ چھُس۔ وبرا بوالدتی، اور بیٚیہِ کرٕ بہٕ پننہِ ماجہِ ہٕنٛز خدمت۔ مےٚ آو رۄبہٕ سُنٛد حُکُم، پننہِ ماجہِ ہٕنٛز کر خدمت، ژےٚ چھُے نہٕ مول کینٛہہ۔ مگر وننُک غرض چھُ، یہِ مومن تہٕ مومنات، یِم چھِ پننٮ۪ن شرمگاہن ہٕنٛز حفاظت کران، اور یتھ معاشرس اندر تہِ یُس وٕنکیٚس، اور ییٚمۍ معاشرن چھُ الا ماشاء اللہ، اکثریتن چھِ پننہِ چشمہٕ یلہٕ ترٛامژٕ، اکثریتن چھِ پنٕنۍ سماعت یلہٕ ترٛٲومٕژ، اکثریتن چھِ پنٕنۍ لسان یلہٕ ترٛامژٕ، اکثریتن چھِ پنٕنۍ اتھٕ یلہٕ ترٛٲومٕتۍ، اور اکثریت چھُ خائن بنیمٕتۍ پننٮ۪ن شرمگاہن، خائن بنیمٕتۍ۔ مےٚ چھُ واریاہ لٹہِ ووٚنمُت، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام درٛاو پنٕنۍ گرٕ واجِنۍ ہٮ۪تھ، حضرت سارہ علیہا الصلوۃ والسلام ییٚلہِ درٛاو امہِ اردن اندر، شہرِ بابلہ اندر ییٚلہِ کٔرِتھ ژھُنُکھ، پنٕنۍ مٲلۍ ژھُن کٔرِتھ، پنٕنۍ خاندانن ژھُن کٔرِتھ امہِ توحیٖد خٲطرٕ، یہِ درٛاو پنٕنۍ گرٕ واجِنۍ ہٮ۪تھ، بیٚیہِ اوس نہٕ کٕہٕنۍ سۭتۍ۔ سفرس اندر اکھ ظٲلم بادشاہ ییٚلہِ أمِس رٹان، ییٚلہِ ظٲلم بادشاہ چھِ انفارمیشن دِنہٕ یِوان، ہے، ییٚتہِ چھُ اکھ مرد تہٕ اکھ خاتوٗن۔ یہِ خاتوٗن چھِ واریاہ حسیٖن و جمیٖل۔ أمۍ دوٚپُکھ، یِم أنِکھ بُلٲیِتھ میٲنِس دربارس اندر، یِم آیہِ بُلاونہٕ۔ أمۍ ظٲلم بادشاہن ییٚلہِ نظر ترٲو سارہ علیہا الصلوۃ والسلامس کُن، سانہِ ماجہِ کُن، أمِس بِگیڑے نظر، یعنی نظرِ اندر گوٚو أمِس فساد پٲدٕ، یہِ گوٚو أمِس کُن مٲیِل۔ اکھ روایت چھِ، یُتھُے أمۍ ظٲلم بادشاہن سارہ علیہ الصلوۃ والسلامس کُن پنُن اتھٕ ہیوٚو نیُن، دپان سارہ علیہ الصلوۃ والسلامن کوٚر جلدی وضو، امہِ پتہٕ لٲجِن نماز۔ بیٛاکھ روایت چھِ، أتنٕے کوٚرُن دعا، دعا کوٚرُن، دوٚپُن، اللہم ان کنت آمنت بک و برسولک۔ نس، اے میانہِ پروردگار، اگر مےٚ ژےٚ پٮ۪ٹھ چھُ اوٚنمُت ایمان، گۄڈٕ کٔمِس پٮ۪ٹھ؟ رۄبس پٮ۪ٹھ ایمان۔ اللہم، اے میانہِ رۄب، ان کنت آمنت بک، اگر مےٚ ژےٚ پٮ۪ٹھ چھُ ایمان اوٚنمُت، و برسولک، بیٚیہِ چھُم اوٚنمُت چٲنِس رسوٗلس پٮ۪ٹھ ایمان، حضرت ابراہیم علیہ الصلوۃ، یُس رسوٗل تہِ چھُم، یُس خاندار تہِ چھُم۔ سُہ اوس نا دۄشوے چیٖز۔ سُہ اوس رسوٗل تہِ، پیغمبر، بیٚیہِ اوسُس اللہ تعالیٰ ہن عنایت کوٚرمُت خاندار تہِ، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ۔ دوٚپُن، وَأَحْصَنْتُ فَرْجِی، أتھۍ لفظس سٔمۍزیو۔ دوٚپنس، اے میانہِ رۄبا، وَأَحْصَنْتُ فَرْجِی، بہٕ چھَس وُنِس تام روٗزمُت پننِس عصمتس رٲچھ کران۔ مےٚ چھُ پنٕنۍ عصمت رٔچھمٕژ، مےٚ چھُ پننِس عصمتس رٲچھ کوٚرمُت۔ إِلَّا عَلَىٰ أَزْوَاجِی، بغٲر چھُم حلال کٕہٕنٛدِ خٲطرٕ؟ پننِس خاندار سٕنٛدِ خٲطرٕ۔ میون جسم چھُ، اتھ چھم حفاظت کٔرمٕژ، مگر صرف چھُم تھوٚومُت حلال، صرف چھُم تھوٚومُت اجازت کٔمِس؟ حضرت ابراہیم علیہ الصلوۃ والسلام۔ یہِ چھُ حلال میٲنِس خاندار سٕنٛدِ خٲطرٕ، باقٕے نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ فَلَا تُسَلِّطْ عَلَيَّ الْكَافِرَ، تیٚلہِ کرتن دوٗر یُس مےٚ نِش یہِ مےٚ پٮ۪ٹھ مسلط چھُ یژھان گژھُن، یُس مےٚ پٮ۪ٹھ مسلط چھُ یژھان گژھُن، یہِ کٲفِر بادشاہ، مےٚ کر تیٚلہِ أمِس نِش آزاد۔ اگر مےٚ ژےٚ پٮ۪ٹھ چھُ اوٚنمُت ایٖمان، اگر بہٕ چٲنۍ بنٛدی چھَس۔ اَسہِ چھُنہٕ گۄڈٕ تعارُف رۄبَس سۭتۍ۔ سانٮ۪ن کورٮ۪ن چھُنہٕ گۄڈٕ تعارُف اللہ تعالیٰ سۭتۍ۔ سانٮ۪ن ماجٮ۪ن چھُنہٕ تعارُف گۄڈٕ رۄبِ کایناتَس سۭتۍ۔ یہِ چھِ دَپان، رۄبا، اگر مےٚ ژےٚ پٮ۪ٹھ ایٖمان چھُ، اگر بہٕ واقعی چھَس چٲنۍ بنٛدی، اگر بہٕ واقعی چھَس تابعدار حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز، اور تیٚلہِ چھُسے بہٕ دُعا کران، اور مےٚ نِش کرُن دوٗر یہِ کافر بادشاہ۔ أمِس آو چکر، چونکھُڑ کوٚرُس پروردگارن یِمن اتھن۔ یعنی کٲشِر پٲٹھۍ ہینڈی کیپڈ بنیو، یہِ بنیو، أمِس کٔر یِم اتھن کوٚرُس چونکھُڑ پروردگارن، یِم اتھٕ تھوٚد تُلیاین کٔمِس کُن؟ أمِس حضرت سارہ علیہ الصلوۃ والسلامس کُن۔ یُتھُے یہِ پتھر پیوٚو، یہِ چھُ چھوٚچھُر کران۔ سارہ علیہ الصلوۃ والسلام بامبرے بیٚیہِ، یہِ چھُ رۄبس بیٚیہِ زارٕ پار کران، رۄبا، یُتھ نہٕ یہِ مرِ، مےٚ کھسہِ لاش ذِمہٕ۔ رۄبا، یُتھ نہٕ یہِ مرِ، مےٚ کھسہِ لاش ذِمہٕ۔ بیٚیہِ آو أمِس ہوش، بیٚیہِ گوٚو ٹھیٖک، بیٚیہِ لٲجِن کرٕنۍ دَسَن درٲزی، بیٚیہِ کوٚر دُعا مریم، حضرت سارہ علیہ السلام، بیٚیہِ آو پتھر لاینہٕ، یہِ چونکھُڑ کوٚرُس پروردگارن۔ ترٛیٚیِمہِ لٹہِ دوٚپنس، بس، وۄنۍ کوٚرُم سلنڈر ژےٚ برونٛٹھ کَنہِ۔ وۄنۍ کوٚرُم سلنڈر۔ دوٚپنس، ہے، یہِ چھا فرشتہٕ باے کِنہٕ یہِ چھُ انسان؟ یہِ کتہِ یِوٕ؟ یہِ ما چھُ ملک؟ دوٚپنس، وۄنۍ چھسے معٲفی منٛگان، گُلۍ گٔنڈِتھ۔ کٲفِر وَنہِ تی۔ دوٚپنس، وۄنۍ چھسے معٲفی منٛگان، بہٕ کرٕ نہٕ وۄنۍ کانٛہہ حرکت۔ دوٚپنس، وۄنۍ چھُ ییٚتہِ اکھ، یعنی نوکرٲنۍ اکھ، کٲم کرن واجِنۍ۔ یہِ دِیِو سا گفٹ حضرت ابراہیم علیہ الصلوۃ والسلام، حضرت ہاجرہ علیہ الصلوۃ والسلام۔ یہِ آیہِ اَتی پٮ۪ٹھ عطا کرنہٕ۔ أمِس سۭتۍ تہِ کوٚر نکاح حضرت ابراہیم علیٰ نبینا علیہ، یِہنٛدِ بطنِ مبارکہ اندر درٛاو حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ اور سارہ علیہ الصلوۃ والسلام دوٚپنس، رۄبا، اگر مےٚ ژےٚ پٮ۪ٹھ ایمان چھُم، اگر مےٚ ایمان چھُ اوٚنمُت حضرت ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ، اور مےٚ چھُے پنُن پان حلال تھوٚومُت صرف پننِس خاندار سٕنٛدِ خٲطرٕ۔ اگر یہِ آسہِ یہِ طریٖقہٕ آز، رۄب چھُ توے دپان، اللہ تعالیٰ چھُ توے بیان کران، "والذین هم لفروجهم حافظون"۔ یِم مومن بندٕ چھِ آسان، تِم چھِ چشمن تہِ حفاظت کران، اتھن تہِ حفاظت کران، سونچس تہِ حفاظت کران، ذہنس تہِ حفاظت کران، قدمن حفاظت کران، لسانہِ حفاظت کران، سماعتس حفاظت کران۔ اور وۄنۍ کیٛاہ چھِ؟ لفروجهم، یِم چھِ پننٮ۪ن شرمگاہن تہِ حفاظت کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ والحافظات، بیٚیہِ پننٮ۪ن شرمگاہن حفاظت کرن واجیٚنۍ خواتین۔ اور آز چھُ ڈرگس بٮ۪مٲرۍ، آز چھُ باقٕے چیٖز۔ ژےٚ کتہِ پرٛژھی پروردگار قیامت کہِ دۄہ کٔشیٖرِ کیٛاہ گٔیاو، کٔشیٖرِ منٛز کُس نظام اوس تہٕ کیٛاہ اوس؟ تتہِ پرٛژھی گۄڈٕنیتھ ژےٚ پنُن پان کوٚرتھا تیار، پتہٕ امہِ پتہٕ پنُن اہل و عیال۔ یِمن چیٖزن ہُنٛد تھاوو خیال۔ اللہ تعالیٰ کٔرِن یتھ معاشرس درستگی عطا پروردگار، پنٕنۍ حفاظت کٔرِن پروردگار۔ بارک۔